ورحمۃ اللہ وبرکاتہ۔ آز بہٕ تُہُنٛد دوست، تُہُنٛد رفیٖق، یِم زَن آز چھُس بہٕ ووتمُت اِشبَرِ کِس أکِس علاقَس منٛز، ییٚتہِ زَن وقتٕکۍ اَکھ تھدِ پایِکۍ اَکھ صوٗفی گُنماتھ، تھدِ پایُک اَکھ صوٗفی بُزرگ، تھدِ پایُک اَکھ مجذوٗب اَکھ، یِمَن ناو اوس فقیٖر عبدالرحمان صٲب، یعنی کہِ یِمَن عُرفِ عامَس منٛز ٲسۍ وَنان رحمان صٲب اِشبٔرۍ۔ اور یِہُنٛد یُس پَنُن اِنفلَنس چھُ اوسمُت، سُہ چھُ سرینگرٕ پٮ۪ٹھٕ چَپَس چَپَس پٮ۪ٹھ بانڈی پورہ، اسلام آباد، بڈگام یا باقین واریاہن جاین روٗدمُت۔ اور آز میج مےٚ سعادت اکھ یِہنٛدِ دُعا سۭتۍ تہٕ تُہنٛدیو اقدامو سۭتۍ ووتُس بہٕ یتھ زیارتِ پاکس پٮ۪ٹھ، یُس زن اِشبٔرِس منٛز واقع چھُ۔ اِشبٔرۍ کِس چھُ اندر کُن اکھ علاقہٕ اکھ، ییٚتہِ زن مےٚ چھُ وٕچھان تُہۍ، مےٚ سۭتۍ چھِ ییٚتٮ۪تھ روضہ پاک رحمان صٲب اِشبٔرۍ صٲبُن رحمتہ اللہ علیہ۔ یِم ٲسۍ نہٕ شٲعر وٲعر کینٛہہ، البتہ یِم ٲسۍ مجذوٗب۔ اَکہِ سایڈٕ اوس ساوُتھ کشمیٖرَس منٛز اوس اَکھ تھدِ پایُک اَکھ گۄنماتھ، ییٚمہِ سٕنٛز زَن تۄہہِ ڈاکومٮ۪نٛٹری اِنشاء اللہ بہٕ برونٛٹھ کُن وارٕ کارٕ ترٛاوٕ، رحیٖم صٲبِ بِنٛد۔ یِم تہِ چھِ تَمے وقتٕکۍ۔ تَمہِ پَتہٕ ٲسۍ کۭتۍ گُنماتھ یِمو زَن ییٚمہِ یَتھ کٔشیٖرِ منٛز صوٗفیتُک، تصوفُک ہر کُنہِ گرس منٛز لول پنُن بٲگرٲو۔ اور یہِ صوٗفیت کٔرٕکھ، محبتٕچ کٔرٕکھ، یُس یہِ تصوفُک عالم اوس، یہِ پھٔہلٲوٕکھ۔ اور ماشاء اللہ، یہِ چھُ سون سُہ میٖراث، یہِ چھُ سون سُہ پوٚت کال، ییٚمہِ کالہٕ سۭتۍ آز أسۍ تصوفٕچ کتھ کران چھِ۔ خۄدایَس کُن چھُ شُکُر زِ بہٕ ووتُس یِہنٛدِس روضِ پاکَس پٮ۪ٹھ۔ اور بیٚیہِ چھُس بہٕ وَنان وِزِ وِزِ اَکٲے کَتھ چھُس بہٕ وَنان، میون مُدعا تہٕ مقصد چھُنہٕ بیٚیہِ کانٛہہ چیٖز۔ میون مُدعا تہٕ مقصد چھُ یۄس سٲنۍ یِنہٕ واجیٚنۍ جنریشن چھِ، یۄس سون یِنہٕ وول نسل چھُ، میٲنۍ پٲٹھۍ گٔژھۍ نہٕ تِمن بوٗٹھ پاد پھٹٕنۍ ژھانٛڈان ژھانٛڈان کینٛہہ۔ اور بہٕ چھُس یِم ویٖڈیوز تِمن ارپن کران، پنُن سورُے کینٛہہ ترٛاورٲوِتھ چھُس بہٕ یِمن زیارتِ پاکن پٮ۪ٹھ واتان، یِہنٛزِ مہربٲنی سۭتۍ چھُس بہٕ واتان۔ اور مُدعا تہٕ مقصد چھُ مےٚ یُتُے یوتن کہِ میون کٲشُر غیوٗر عوام، میون اہلِ تصوف گوٚژھ زانُن کہِ کُس بُزرگ کتٮ۪تھ چھُ۔ انشاء اللہ الرحمن کرو أسۍ اندر کُن تہِ زیارت، وِزِ وِزِ ہاوٕ بہٕ تۄہہِ یِہُنٛد تبرُکات، مطلب یِمن یِہُنٛد یُس تُربتِ شریٖف چھُ، یہِ کتٮ۪تھ چھُ۔ بیٚیہِ کرو کینٛژھن نفرن سۭتۍ کتھ، یِہنٛدِس بارس منٛز یژھو أسۍ زانُن زِ رحمان صٲب اِشبٔرۍ کر درٛایہِ، یِم کتہِ ٲسۍ روزان، یہِ کرو۔ بیٚیہِ چھِ اَسہِ سۭتۍ کینٛہہ گیسٹ جُڑن وٲلۍ۔ بہٕ چھُس شُکُر گُزار آفاق احمد ناچار صٲبُن کہِ تِم وٲتۍ یور۔ بہٕ چھُس شُکُر گُزار غلام نبی چھان صٲبُن، یِم زَن بانڈی پورہ پٮ۪ٹھٕ صُبحٲے سملرٕ پٮ۪ٹھ وٲتۍ۔ یِہُنٛد باب صٲب زَن مےٚ ووٚن اوترٕ تہِ تۄہہِ، تِمَن ٲسۍ وَنان گُل چھان صٲب۔ تِم تہِ چھِ اَمے لاینہِ ہِنٛدۍ چھِ پَکان تِم۔ گُل چھان، أمِس پَتہٕ ٲسۍ حظ، مطلب، اِشبٔرۍ صٲب یِم ٲسۍ، اِشبٔرۍ صٲبَس پَتہٕ ٲسۍ حظ کبیٖر چھان صٲب۔ اور بہٕ ہاوٕ تۄہہِ یۄس یہِ کٲم یَتھ سٲرٕے، یۄس یہِ چھِ نٔو تعمیٖر تہِ اَتھ کینٛہہ گٔمٕژ، یۄس یہِ پرٛٲنۍ، یہِ چھِ طٲلبَن پنٛنِس مُرشِدَس ارپن کٔرمٕژ اور یہِ کَٹہٕ ؤرٕک چھَنہٕ یَتھ کٔرمٕژ کَمہِ لولہٕ تہٕ محبتہٕ سان۔ اور یِہوٚے چھُ تصوفُک یہِ کہِ پنٛنِس مُرشِدَس کیٛاہ ہٮ۪کو أسۍ دِتھ؟ کانٛہہ چھُ دِوان پَنُن زُو، کانٛہہ چھُ پَنُن جان دِوان، کانٛہہ چھُ پَنُن ہُنَر دِوان، کانٛہہ چھُ پَنُن اولاد دِوان، کانٛہہ چھُ پَنُن مال دِوان۔ اور لاسٹَس پٮ۪ٹھ چھُ یِہوٚے کَتھ کہِ مُریٖدی یۄس چیٖز چھِ، مُریٖدی پٮ۪ٹھ چھُ سورُے اینڈ گژھان۔ اور مُرشِد سُنٛد آسُن چھُ سانہِ خٲطرٕ خبر کیٛاہ۔ اور یِہوٚے مُرشِد چھُ اَسہِ خٲطرٕ حیات روزان تیٖتِس کالَس، ییٖتِس کالَس سون وجوٗد یَتھ کایناتَس منٛز چھُ۔ انشاء اللہ الرحمن، اَسہِ روٗزِن پَنٕنۍ مُرشِد رٲضۍ، اَسہِ روٗزِن پَنُن مول موج رٲضۍ، اَسہِ روٗزِن یِم اولیاء کرام رٲضۍ۔ انشاء اللہ تُہۍ چھِو مےٚ سۭتۍ جُڑِتھ۔ بیٚیہِ اَسہِ سۭتۍ ییٚمہِ انتظامیہ کمیٹی ہِنٛدۍ، یِم زَن فقیٖر رحمان صٲب اِشبٔرۍ صٲب رحمتہ اللہ علیہ سٕنٛدۍ ممبر چھِ، یِمو چھِ یَتھ زیارتَس پٮ۪ٹھ واریاہ زیادٕ خدمت کٔرمٕژ۔ واریاہ کال ووت یِمَن خدمت یَتھ زیارتَس کران۔ بہٕ وَنہٕ خٲدمو منٛز تہِ چھِ یِم، اور خاص کر یۄس ییٚتہِ چھِ انتظامیہ کمیٹی چھِ، یُس زَن تُہۍ یہِ اوٚنٛد پوٚک ییٚتیُک وٕچھان چھِو، سُہ چھِ یِہٕنٛزٕے مہربٲنی۔ اَسہِ سۭتۍ جُڑے اِمام صٲب تہِ ییٚتِکۍ، تہٕ تِمَن سۭتۍ تہِ کَرو کَتھ۔ گۄڈٕ کَرَن پَنُن تعارُف، دِن اَسہِ پانَے، اور بیٚیہِ وَنَن حضرت یِمَن گُنماتَن ہِنٛدۍ، یِمَن فقیٖرَن ہِنٛز کیٛاہ اوس، کِتھ پٲٹھۍ چھِ یِم یوٚتَتھ آمٕتۍ، یہِ بوزو أسۍ یِہِنٛدے چانٹہِ حظ۔ کٔرِو بسم اللہ الرحمن، تُہۍ ؤنۍتو گۄڈٕ پَنُن تعارُف حظ۔ مےٚ چھِ وَنان غلام قٲدِر وانی۔ بہٕ چھُس ییٚتہِ روزان۔ اَسہِ چھُ بوٗزمُت أمِس بُزرگَس بیٚیَن زِٹھٮ۪ن نِش، کیٛازِ أسۍ چھِ تَمہِ پَتہٕ آمٕتۍ دُنیاہَس، اَمہِ پَتہٕ أمۍ سٕنٛدِ اِنتقالہٕ پَتہٕ۔ اَسہِ چھُ بوٗزمُت یِمَن نِش، یہِ اوس سٮ۪ٹھاہ فنا فی اللہ، یہِ اوس، یہِ وَنان اوس، تہِ اوس برابر گژھان۔ اَتھ پٮ۪ٹھ چھُ مےٚ دٔلیٖل بوٗزمُت مٲلِس نِش دۄیہِ ترٛیٚیہِ لَٹہِ، بابہٕ صٲبَس نِش۔ سُہ اوس اَن پَڑھٕے، سُہ اوس تَتھ دُکانَس پٮ۪ٹھ بیٚہان۔ پَتہٕ چھُ سُہ اَکہِ لَٹہِ أمِس نِش آمُت۔ أمِس چھُ أمِس دوٚپمُت، دوٚپمَس، ہے، وۄتھ ہے، وۄتھ، نہ ووٚن کرٛالہٕ وٕچھ تَن، نہ وٕچھ تَن، بہٕ چھُس اَن پَڑھ، بہٕ کیٛاہ کَرٕ؟ ژےٚ ووٚنُے پَتہٕ تھوٚد، لیکھ کٔڑِتھ۔ یہِ چھُ درٛامُت، أمِس یۄس یہِ نبض اوس، تَتھ اوس دِوان شربت، پانَے لیکھِتھ۔ آٹومیٹِک، سُہ اوس اَسہِ پَتہٕ فادر وَنان، مےٚ اوس پانَے یِوان سَمٕجھ، مےٚ کیٛاہ چھُ أمِس کَرُن۔ کَتھ زبان ژےٚ پِستہٕ ہن وغٲر۔ سُہ اوس تِم شربت دِوان، تِم ٲسۍ چٮ۪وان، تِم ٲسۍ ٹھیٖک گژھان۔ کَم کَم بٮ۪مار آیہِ تٔمِس نِش، تِم گٔے، سُہ چھُ مےٚ تہِ پَتہ، بہٕ اوسُس لۄکُٹ۔ کَم کَم بٮ۪مار ٲسۍ، تِمَن اوس سُہ علاج کَران، تِم ٲسۍ ٹھیٖک گژھان۔ تَنہٕ اوس سُہ اَن پَڑھ پوٚرمُت اوس نہٕ۔ یہِ اوس اَکھ صِفت۔ تَمہِ پَتہٕ ووٚن فادرَن اَکہِ دۄہ، مےٚ دوٚپُس، "تۄہہِ چھُو وٕچھمُت رحمان بابَس نِش کینٛژھا؟" دوٚپُن، "آ۔" مےٚ دوٚپُس، "کیٛاہ؟" دوٚپُن، "أسۍ ٲسۍ اَتہِ گٮ۪وان، بہٕ تہِ اوسُس گٮ۪ونَس منٛز مَس، اَسہِ اوس گرم گوٚمُت زبردست، اَسہِ ٲس ترٛیش لٔجمٕژ۔ اورٕ آیہِ زَنان موٚہنیوٗ اَکھ شہرٕ پٮ۪ٹھ، سۄ آیہِ دۄدٕ ڈُل ہٮ۪تھ۔ دوٚپُن، أسۍ گٔے أنٛدرٕ کِنۍ گٮ۪وَن وٲلۍ سٮ۪ٹھاہ خۄش، دۄد ووت، اَتھ دِمو چھۄکھا، أسۍ چٮ۪مو لٔسیا، ٹھنڈی پھیرِ۔" دوٚپُن، أمۍ کوٚر چیلَس اَلوٕ، "مَم شَکا، مَم شَکا، تھوٚد، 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 ماما، ماما، تھوٚد، دِیِو دۄب، دِیِو دۄب، دِیِو دۄب۔" دوٚپُن، أمۍ تُل یہِ دۄدٕ ڈُل، ژھُنوُن دۄبَس پٮ۪ٹھ، ترٛٲوٕن میٚژ۔ دوٚپنَس، "مارٕنۍ ٲسے، مارٕنۍ ٲسے، گژھِ، گژھِ، گژھِ دفعہ ییٚتہِ۔" دَپان، سۄ گٔے گرٕ تہٕ أسۍ گاوٕے مٲنٛز۔ یِمن کوٗتاہ کال آسہِ ییٚمہِ کاینات منٛز رۄخصت کٔرمٕتۍ بوزنہٕ کِنۍ، یُس تۄہہِ پننٮ۪ن زِٹھٮ۪ن نِش آسِوٕ بوٗزمُت، کوٗتاہ کال آسہِ یِمن ییٚمہِ عالمہٕ منٛز؟ 83 ؤری۔ ہاں، 85 ؤری۔ 85 ؤری۔ آ۔ یِم چھا بِذٲتی ٲسمٕتۍ حظ رحمان صٲب ییٚتکی حظ؟ آ، یِم چھِ ییٚتکی ٲسمٕتۍ۔ اچھا، ییٚتکی۔ وٕنکیٚس چھا یِمو منٛزٕ یُس یِہُنٛد مکان وکان چھُ ییٚتٮ۪تھ یِم بیٚہوان ٲسۍ؟ یِم چھِ بَنیمٕتۍ، سۄ چھَنہٕ اَسہِ خبر کینٛہہ تہٕ تِمَن نِش چھُنہٕ کینٛہہ یِمَن۔ اچھا۔ أمِس چھُنہ سٲرسٕے کوٚرمُت لَوَے۔ یِم چھا اَصلی ییٚتکی ٲسمٕتۍ، ییٚمے علاقٕکۍ؟ یِم ما چھُ تۄہہِ اوسمُت بالَس پٮ۪ٹھ تہِ واریاہَس کالَس۔ اہن حظ، یِم ما چھُ تۄہہِ کینٛہہ رحمان صٲبُن پَل۔ اہن حظ۔ یہِ چھُ اوسمُت تٔتی کَران، یہِ چھُ اوسمُت 4 آنٛچہِ کِلۍ کھٮ۪وان۔ اچھا۔ 4 آنٛچہِ کِلۍ چھُ اوسمُت یہِ ژھۄپہٕ تہِ کھٮ۪وان، تِم چھِ ٲسمٕتۍ گوٚبٕے آسان اَمہِ کھۄتہٕ۔ حضرت، حضرت۔ یِہُنٛد چھا تۄہہِ کینٛہہ بوٗزمُت، یِمن کٔمِس سۭتۍ ٲس وۄتھُن بِہُن، کیٛاہ کٔمِس سۭتۍ اوس یِمن؟ یا پرٛانہِ کالہٕ پٮ۪ٹھ یِمن کُس اوس مُرشِد، کیٛاہ کینٛہہ؟ مُرشِد سُنٛد چھُنہٕ أمِس مُرشِد۔ اچھا، یِہِنٛدیو طٲلبو منٛزٕ کُس چھُ تۄہہِ خاص طٲلب حظ یاد، یُس زَن تُہۍ برٛونٛہہ تھٲیوُن، یِم زَن یہِ مِشن پَکناوان ٲسۍ؟ یہِ مِشن ٲسۍ پَکناوان، مطلب، کیٛاہ شیخ ٲسۍ وَنان؟ ہاں؟ اچھا، تہٕ تَمہِ طٲلبُک چھُنہٕ کانٛہہ۔ اچھا، تَمہِ طٲلبُک۔ باقٕے کیٛاہ چھُ تۄہہِ، چھا بیٚیہِ کینٛہہ یِہٕنٛز زانکٲری کہِ یِمن چھا کینٛہہ بچہِ وچہِ چھا یِمن ہُنٛد اوسمُت کانٛہہ، کِنہٕ یِم چھِ ٲسمٕتۍ مجذوٗب گۄڈٕ پٮ۪ٹھَے؟ اوس نہ یہِ۔ لڑکی اکھ۔ اچھا، اچھا، اچھا۔ چلو۔ پننہِ برونٛٹھٕے کٔرمٕژ رۄخصت۔ چلو، شُکریہ، شُکریہ۔ محمد شفیع عالوی چھُ میون ناو۔ أسۍ آسہٕ خاص نقشبند صٲبنہِ۔ ییٚتہِ اوس اَسہِ ماتامال چھُ اَسہِ ییٚتہِ۔ مےٚ چھُ باب صٲبَس، پنٛنِس باب صٲبَس، مےٚ تٔمِس اوس قمر صٲب وَنان۔ یِمو ووٚن، یہِ ہسا، بہٕ اوسُس یہِ ہسا یہِ 17 وُہُر، 18 وُہُر۔ مگر ناپوٗرِ اوس مےٚ پَنُن پیٖر، أسۍ ٲسۍ تٔمِس نِش گژھان یِوان اوس۔ تٔمۍ ووٚن اَکہِ دۄہ، دوٚپُن، "أسۍ گژھو رحمان بابَس نِش، اِجبَر چھُ گژھُن۔" وۄنۍ پَتہٕ وٲتۍ رٲنۍ بور، تَتہِ چھُ ہسا یہِ خۄجارٕ بَل، تَتہِ کھٔتۍ نایہِ تہٕ وٲتۍ یور۔ دوٚپُن، ییٚتہِ اوس یہِ ہسا یہِ ساسہٕ بوٚد لوٗکھ۔ أمۍ سُنٛد گرٛزان اوس، أمۍ سُنٛد کۄنٛڈل برونٛٹھ کَنہِ آسان دَزان۔ دوٚپ، "بہٕ پیٖرَس"، مگر بہٕ روٗدُس دوٗر۔ پَنُن پیٖر یُس اوس، دوٚپ تٔمۍ، سُہ گوٚو برونٛٹھ کُن تہٕ کوٚرُن تٔمۍ سَلامہ وَلامہ۔ دوٚپ، منٛزٕ گوٚو اوٚڑ گٲنٛٹہٕ کھنٛڈا۔ دوٚپ، بَبَن آو لٔڑکہٕ أنۍوُن یوٗرۍ۔ یعنی میٛٲنِس، یُس مےٚ مول، فادر اوس۔ دوٚپ، مےٚ ووت ناد، دوٚپ، بہٕ بہریوس نہٕ کینٛہہ، مےٚ ؤژھ تھر تھر۔ دوٚپُس، نہ، أمِس وَن ژٕ یوٗرۍ۔ دوٚپمَے، پَنٕنۍ پیٖرَن ووٚن، دوٚپُن، ژٕ یہِ، بہٕ چھُسے سۭتۍ، بہٕ بامبرٕ کینٛہہ، یہِ کَرِ نہٕ اَتہِ کینٛہہ، ژٕ پَکھ۔ دوٚپ، تٔمۍ کٔرۍ مےٚ تھپھ، واتنوونَس أمِس برونٛٹھ۔ یُتھُے بہٕ أمِس برونٛٹھ کُن ووتُس، أمۍ ترٛوو پان دراز پَتھ کُن۔ دوٚپُن، کھۄر یِتھ کٔنۍ دَپان چھُ یہِ سا یہِ، کھَس سا میٛانٮ۪ن تِمَن کھۄرَن دۄن پٮ۪ٹھ، پَر سا میٛٲنۍ بانٛگ، پَر میٛٲنۍ بانٛگ۔ دوٚپُن، کھۄرَن ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ کیٛاہ کھَسہٕ بہٕ؟ دوٚپُن، بہٕ بامبریوس۔ دوٚپُن، پیٖرَن دوٚپُن، کھَس بِسمِ اللہ کٔرِتھ۔ دوٚپُن، بہٕ چھُس دَنٛد چھُس بہٕ پَچَن دۄن پٮ۪ٹھ۔ دوٚپُن، زَن اوسُس بہٕ پَچَن، اوٚنٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ دۄن پٮ۪ٹھ چھِ تھٲومٕتۍ کھۄر۔ دوٚپُن، زَن چھُس بہٕ پَچَن دۄن پٮ۪ٹھ۔ مےٚ پٔر بانٛگ۔ دوٚپُس، اَوا، سُہ اوس عٲلِم۔ عٲلِم اوس سُہ۔ تٔمۍ پٔر بانٛگ۔ دوٚپُن، وَس سا پَتھر وۄنۍ۔ دوٚپُس، یِہوٚے گٔے میٛٲنۍ بانٛگ۔ دوٚپُس، یِہوٚے گٔے میٛٲنۍ بانٛگ۔ ہُتہِ چھُ نَلکہٕ، یہِ ترٛاو یَلہٕ۔ دوٚپُن، مےٚ ترٛوو نہ، دوٚپُن، زیادٕ مہٕ ترٛاو نَلکہٕ یَلہٕ کِہیٖنۍ۔ تہٕ مۄخصر دوٚپُن، نیر، نیر گوٚو، نیر گوٚو، نیر، نیر گوٚبریا۔ دوٚپُن، درٛاس بہٕ۔ دوٚپُن، پَتہٕ چھُ آسان منٛزٕ گوٚو واریاہ کالا، مےٚ چھِ یِوان سۄ بابا صٲبَس نیتھر کَتھ، نِکاح کَتھ۔ دوٚپُن، شہرَس منٛز چھُنہٕ کُنہِ جایہِ مےٚ اَندان۔ دوٚپُن، مےٚ ووٚن بابا صٲب، سُہ تہِ اوس تھدِ پایُک، یُس زَن محمد شاہ صٲب، علوی صٲب وَنان، تِمَن وَنان۔ دوٚپُن، شہرَس منٛز چھِ یِوان یہِ ہسا یہِ واریاہَن جایَن۔ دوٚپُن، مگر اَندان چھُنہٕ کُنہِ جایہِ۔ دوٚپُن، پَتہٕ یہِ اَکھ کار اَکھ، وۄنۍ چھُ مےٚ اورٕ اَکھ ہنٛگہٕ تہٕ منٛگہٕ۔ دوٚپُن، سُہ اوس ییٚتہِ اِجبورُک۔ دوٚپُن، سُہ آو میٛانہِ یہِ ہسا یہِ بٕڈٕ، تٔمِس اوس ناو احد صٲب۔ دوٚپُن، سا تہٕ فلٲنۍ جایہِ چھُ اِجبورَس منٛز پِرٕ گرا اَکھ۔ تہٕ تَتہِ چھُ یہِ ہسا یہِ، وۄنۍ چھُ نِکاح کَرٲومٕتۍ۔ دوٚپُن، أمۍ کوٚر أتھی آنکار۔ أمۍ کوٚر أتھی آنکار۔ دوٚپُن، کوٚر مےٚ نِکاح، دوٚپُن، تِمَن دۄہَن ٲسۍ نایہِ منٛز پٮ۪وان یہِ ہسا یہِ۔ مہراز دوٚپُن، أسۍ آیہِ نایہِ منٛز تہٕ یہِ ہسا یہِ۔ دوٚپ، یِہوٚے چھُ کوٚرمُت، أمۍ کھول یور، یُس بہانہٕ کوٚر مےٚ بانگہِ ہُنٛد یور کھسنُک۔ اورٕ اوس مےٚ سرینگرَس منٛز نِکاح بَناوان کُنہِ جایہِ، نِکاح کوٚرُن کَتہِ؟ ییٚتھۍ اِجبرَس منٛز۔ دوٚپ، پَتہٕ ہسا بَس، اَسہِ بَنیو پَتہٕ ماتامال ییٚتھۍ۔ أسۍ چھِ ماتامال ییٚتی۔ تہٕ پَتہٕ ٲسۍ ہسا یہِ واریاہَس کالَس سرینگرَے۔ منٛزٕ گوٚو کینٛہہ کالا تہٕ أسۍ کھٔتۍ مامُن یور۔ تَتہِ ٲس جاے کَم پَہَن، پَتہٕ بَنوو اَسہِ ییٚتھی یہِ ہسا یہِ مکان، أسۍ بَسان ٲسۍ ییٚتھی۔ سُہ اوس پانہٕ تبلیغ کران، عٲلِم اوس سُہ، قمر صٲب، یَتھ سٲرسٕے علاقَس، علاقے فخر سٲرسٕے کران۔ اَمہِ پَتہٕ گٔے کٲم، پَتہٕ 1994 منٛز، 1994 منٛز درٛاے أسۍ الگ، پَتہٕ بَنوو مےٚ ییٚتٮ۪تھ، ہیوٚت مےٚ زٔمیٖندار صٲب، مےٚ بَنوو أتھی۔ ہنٛگہٕ تہٕ منٛگہٕ آو مےٚ خیال، بہٕ دِمہٕ ہا ییٚتہِ نظر، ییٚتہِ اوس سورُے یَلہٕ یی۔ اہن حظ۔ یُتھُے سُہ مَناوان وَناوان کَرِ، أسۍ چھِ اوٗرۍ محرم عُرسہِ پاک آسان، تہٕ تقریٖباً روزِ یہِ ہسا یہِ، آس بہٕ یور، ییٚتہِ لوگ مےٚ یہِ ہسا کٔہِم پَرُن، برٛٮ۪سوار باضٲبطہٕ پٲٹھۍ، بیٚیہِ یہِ ہسا یہِ کٔہمہِ دۄہ چھِ پَتہٕ پَران أسۍ ختمات المعظمہ۔ بیٚیہِ چھُ اگر کانٛہہ چھُ یِوان صوٗفی، یہِ ہسا یہِ گٮ۪وُن وٮ۪وُن، سُہ چھُ لاگان ییٚتہِ۔ گوٚو تقریٖباً أسۍ 10 ؤری کران، تہٕ تَتھ چھُس ہسا بہٕ پانہٕ یَتھ سربرٲہی کران۔ مہربٲنی۔ شُکریہ، بیٚیہِ چھُنہٕ باقٕے کینٛہہ۔ شُکریہ نوازش حظ۔ مےٚ ناچیٖزَس چھُ ناو حظ غلام نبی نجار۔ بہٕ چھُس بانڈی پورہ سُملر روزان۔ تہٕ آز چھُس بہٕ ووتمُت رحمت صٲبنِس یَتھ دربارَس منٛز حظ۔ رحمت صٲب اِشبٔرۍ چھِ أمِس وَنان حظ۔ تہٕ رحمت صٲبَس گوٚو طٲلب اولاد، ییٚمِس وَنو عبدالکبیٖر چھان، یُس نٔوۍ دیار روزان چھِ ریناوارہ۔ کبیٖر صٲبَس گوٚو اولاد حظ گُل صٲبہِ چھان، یُس بانڈی پورہ چھُ روزان۔ گُل صٲبُن اکھ ناچیٖز فرزند چھُس بہٕ تہِ، یُتھ تۄہہِ مےٚ ووٚنمو، مےٚ چھُ ناو غلام نبی نجار۔ یوٚت تۄہہِ مےٚ پَنٕنۍ بوٗزمُت چھُ پنٛنِس فادرَس نِش، پنٛنِس رہبرَس نِش، رحمت صٲبٕے ہِسٹری۔ رحمت صٲب چھُ اوسمُت گرِ پٮ۪ٹھ حظ، اصلی چھُ اوسمُت یہِ حظ گرِ پٮ۪ٹھ۔ أمِس یُس ہیہَر بب چھُ اوسمُت، تھدِ پایُک بُزرگ چھُ اوسمُت، تھدِ پایُک فقیٖر چھُ اوسمُت۔ تٔمِس چھِ طٲلب حظ ٲسۍ مٕتۍ واریاہ۔ یہِ چھُ مےٚ بوٗزمُت پنٛنِس باب صٲبَس نِش، کبیٖر چھاننِس اولادَس نِش۔ تہٕ أمۍ چھِ وٲلۍمٕتۍ تُل حظ، شاہ تُل۔ تہٕ کٔرمٕژ چھَن جمع، کپٕر ژادر چھَکھ رٔٹمٕژ تَل، تُل کُلِس ییٚمہِ ساتہٕ دٕن لٔژٕکھ۔ پَتہٕ چھِ أمۍ ووٚنمُت یِمَن طٲلبَن، کٔرمٕژ اَتھ دَنہٕ کَٹٲے۔ ییٚمہِ ساتہٕ دَن ژٔٹِکھ تہٕ ووٚنمُت چھُ یِمَن طٲلبَن أمۍ، تۄہہِ منٛز چھا کانٛہہ مَرداہ یُس یِم تُل کھیٚیہِ؟ رحمت صٲب چھُ بَڑٕ کُلاش اوسمُت، بَڑٕ طاقتور اوسمُت، بَڑٕ، مطلب، قدٕ وول اوسمُت۔ أمۍ چھُ أمِس ہیہَر بَبَس دوٚپمُت، دوٚپمُت، "ہے، یہِ چھِ حظ مسلہٕ؟ یہِ چھُنہٕ آزار دہ چیٖز کینٛہہ، مۄربہٕ چھُ یہِ مۄربَے۔ یہِ کَرِ نہٕ نۄقصان کینٛہہ، اگر ژٕ وَنَکھ بہٕ کھٮ۪مہٕ۔" دوٚپمَس، "ژٕ کھٮ۪کھ اَتھ؟" دوٚپمَس، "آ۔" دوٚپمَس، "نیر یہِ باوضوٗ، بَناو ژٕ وضوٗ یورَے۔" رحمت صٲب گوٚو، أمۍ آو وضوٗ کٔرِتھ تہٕ بیٚہنووُن پَتھَر۔ دوٚپمَس، "کَر سا بسم اللہ۔" رحمت صٲبَن چھِ أمۍ تُل مۄکلٲومٕتۍ کھٮ۪تھ، وۄنۍ چھُ یہِ رَس وَس روٗدمُت اَتھ ترٛامہِ منٛز، تہٕ أمۍ حظ چھُ یہِ اَتھ ترٛامہِ لیوٚمُت تہٕ کٔرٕن ترٛٲمۍ کَمپٕلیٖٹ۔ ییٚمہِ ساتہٕ أمۍ حمُد پوٚر تہٕ حمُد پَرنَسٕے سۭتۍ چھِ رحمت صٲبَن پَنٕنۍ پَلو چاکھ چاکھ کٔرمٕتۍ۔ یہِ چھُ بالکل شمع ہیوٗ روٗدمُت، أمِس چھُنہٕ لفظہ زٔٹ روٗزمٕژ وجوٗدَس پٮ۪ٹھ کِہیٖنۍ۔ رحمت صٲبٕنۍ خانٛدارِنۍ چھِ ٲسمٕژ یہِ واقعہ وٕچھان۔ سُہ گٔے أمۍ سٕنٛدِس، مطلب، ہیہَر بابَس کوٗر، یَپٲرۍ اوس ہیہَر باب أمۍ مُرشِد تہِ۔ أمۍ حظ چھِ مَچھِ زٕ وَچمَژٕ تہٕ یہِ چھُ کھوٚتمُت یَتھ نِشاط کِس بالَس۔ أمِس چھِ کینٛژھس ٹایمَس یہِ خانٛداری پَتہٕ دوریمٕژ، وۄنۍ زَنانہِ ہٕنٛز ٹٕکھ۔ أمۍ چھِ أمۍ بُزرگَن ووٚنمُت یِمَن، "یہِ کوٗر أنِو تُہۍ واپَس تہٕ رحمان ترٛٲیِن یَلہٕ۔" رحمانَس چھِ واریاہَس کالَس روٗدمُت یِم لُکھ وٕچھان، ییٖتِس کالَس یہِ اَتھ بال ٹاپَس پٮ۪ٹھ ووت۔ ییٚمہِ ساتہٕ یہِ بیٚیہِ سایڈٕ پھیوٗر اَتھ بالَس تہٕ یہِ گوٚو لُکَن نظرِ تَل تہٕ لُکھ پھیٖرۍ واپَس۔ تہٕ أمِس روٗز یہِ زَنان حظ پَتہٕ، مطلب، پَنٕنۍ وٮ۪داکھ دِوان، 10 دۄہ، 5 دۄہ، 15 دۄہ، 20 دۄہ، رٮ۪تھ، 6 رٮ۪تھ، ؤری، 2 ؤری، 10 ؤری۔ رحمان چھَنہٕ کُنہِ۔ لاسٹَس پٮ۪ٹھ گٔے أمِس یہِ شفقتٕے ختم، أمۍ سٕنٛز خانٛدارِ۔ دوٚپمَس، سُہ گوٚو، وۄنۍ یی نہٕ رحمان کِہیٖنۍ۔ تَتھ دورَس منٛز چھِنہٕ یِم نَلکہٕ سِسٹَم اوسمُت حظ کِہیٖنۍ، نَٹٮ۪ن پٮ۪ٹھ چھِ ٲسمٕتۍ تِم سانہِ ماجہِ بیٚنہِ آب کھالان۔ یارٕ بالَس پٮ۪ٹھ چھِ ٲسمٕژ رحمت صٲبٕنۍ خانٛداری آب کھالان، تہٕ یُتھُے أمۍ آبہٕ لوٚٹ تُلمُت، تھوٚومُت چھُن نَکھَس پٮ۪ٹھ۔ ییٚلہِ یہِ ہیوٚر کُن مےٚ اوس أمِس کھَسُن پایَن دۄن ترٛٮ۪ن، تہٕ پٮ۪ٹھ کَنۍ وٕچھ أمۍ بَلایا۔ 12 ؤرِیَن منٛز، مطلب، رحمت صٲبُن مَس وغٲر، بغٲر چھَلُن، بغٲر چھۄکُن، أمِس چھُ ہارٹَس گٔمٕژ بَڑٕ شِورِنٛگ، أمۍ چھُ ہیوٚتمُت گِرُن۔ أمِس چھُ آمُت یہِ پَنُن باب صٲب، دوٚپنَس، "کوٗری، ژٕ مہٕ بامبر کِہیٖنۍ، ژٕ دِ أمِس ترٛیش، یہِ چھی رحمان۔" دوٚپنَس، "ہے نہ، ژٕ چھُکھ دراصل وۄنۍ بُجرٕ سۭتۍ دٮ۪ماغ گوٚمُت، تہٕ یہِ کَتہِ چھِ رحمان، یہِ چھِ بَلاے۔" دوٚپنَس، "نہ، وَلہٕ بہٕ بیٚہمہٕ أتی، کھال ژٕ ترٛیش۔" رحمان چھُ اوسمُت أمِس اوٚنٛگجہِ سۭتۍ ہاوان، أمِس پنٛنہِ خانٛدارِ کَتھ نہٕ اوٚتام کِہیٖنۍ، ترٛیش کھال۔ أمۍ حظ چھِ ترٛیش کھٲجمٕژ، دَپان، یہِ چھِ ترٛیش کھالان، رحمان چھِ رَٹان نوٚٹ ٲسَس منٛز، نوٚٹُس چھِ گژھان غٲب۔ پَکان پَکان یوٚت أمۍ سَتھ چیٚیہِ۔ ٲٹھمِس تہِ چھِ ووٚنمُت خانٛدارِ، "ژٕ کھال۔" ٲٹھِم ییٚلہِ اوٚن تہٕ ہیہَر بابَن کٔر نٔٹِس تھپھ۔ دوٚپنَس، "ہے رحمانہ، یہِ گٔے نہٕ مردگی کِہیٖنۍ، ژٕے یوت ما بَچَکھ؟ بلکن بیٚیہِ تہِ کانٛہہ جانوَرا درٛاو، بلکن بیٚیہِ تہِ کانٛہہ مَردا درٛاو۔ پَتھ کُن تہِ ترٛاو نظر، سورُے ما دِموے ژےٚ؟" دَپان، أمۍ اوٚن طٲلب اَکھ تہٕ دوٚپنَس، "ہے، ژٕ اَن صابَن، تہٕ بیٚیہِ وٕچھُن ژٕ نٲیِد، ژٕ اَن نٲیِد۔ پَتہٕ ژٕ اوٚنُکھ اَندَر باتھ روٗمَس منٛز، کیٛاہ آسہِ ہے تَمہِ وقتُک سِسٹَم، کیٛاہ آسہِ ہے تَمہِ وقتُک کَلچَر، کوٚرہَس سرٛان، دَپان اوٚنُکھ نٲیِد، نٲیدَن کٔر أمِس حجامت، دوٚپمَس آستانہٕ پٮ۪ٹھ والُن سا ژٕ کھۄرٕ نٮ۪ٹھَن تام صاف کٔرِتھ۔ حالہِ زَن بُمہٕ تام چھِکھ أمِس گاسمٕژ، أچھر وال تام چھِکھ کٔڑمٕتۍ۔ پَتہٕ چھُ ووٚنمُت أمۍ پنٛنہِ بٔچی، دوٚپمَس چھُنَس، ژٕ ترٛاو میٛٲنِس بِستَرَس سۭتۍ دٔچھِنۍ کِنۍ بِستَر۔ ژاو حظ، أمۍ سٕنٛز بٔچی چھِ ژامٕژ اَندَر، ترٛوومُت چھُ أمۍ بِستَر۔ تہٕ أمۍ چھُ کوٚرمُت یُس أمِس پَنُن یہِ پۄشاک لٲگِتھ اوس، پَنُن مطلب پھٮ۪رَن اوسُس، جامہٕ مُبارک اوسُس، کیٛاہ اوسُس، دستار شریٖف اوسُس، یہِ چھُ أمۍ لوگمُت رحمانَس۔ تہٕ پَنُن دستار چھُن تھوٚومُت رحمانَس کَلَس پٮ۪ٹھ۔ تہٕ پانہٕ چھُ یہِ لیٹیومُت ٲخٕر شاند کُن تہٕ کوٚرمُت چھُن رحمانَس کُن نظر۔ رحمانَس چھُن دوٚپمُت، "رحمانہ، مےٚ گٔے ترٛےٚ دۄہ لیٹ، مےٚ پیٚیہِ ضمانت رَٹٕنۍ تہٕ پَرسا اللہ۔" رحمانَن چھُ أمِس پنٛنِس ہیہَر بابَس، پنٛنِس مرشد پاکَس تھوٚومُت، ہُپٲرۍ اوسُس شریعتَن ہیہَر باب تہٕ یَپٲرۍ اوس أمِس یہِ مرشد پاک، اَتھ تھوٚومُت أچھَن پٮ۪ٹھ، أمۍ چھُ دیُتمُت امانت۔ یہِ چھُ مےٚ پنٛنِس فادرَس نِش بوٗزمُت حظ۔ پَتہٕ چھِ مطلب رحمان صٲبٕے کَرٲومٕژ۔ تَتھ منٛز چھِ مطلب کبیٖر صٲب، رحمان صٲبَس زیُٹھ ہیوٗ اولاد۔ کبیٖر صٲب اوس یِوان رحمان صٲبَس نِش۔ کبیٖر صٲبَس اوس پَنُن اولاد، طٲلب یَتھ وَنو، عبدالاحد ناچار، عبدالاحد گنایی۔ یُس زَن یِم عبدالاحد ناچار صٲب ٲسۍ، یِہُنٛد کلام کیٛاہ چھُ بازرَس منٛز حظ؟ سِنٛگل اَکھ کلام چھُ، تۄہہِ ما چھُ تَتھ زبٲنی یاد؟ مےٚ چھِ اَکھ مِصرٕ ہٮ۪کہٕ بہٕ ؤنِتھ تَمیُک۔ سُہ چھُ گوٚمُت غلام احمد صوفی صٲبُن حظ۔ تَتھ چھُ بول یِتھ پٲٹھۍ کہِ رسوٗلِ خۄدا زان آفتابِ تابان۔ یہِ چھُ مےٚ مطلب بوٗزمُت حظ۔ مگر چھِ زٕ کلام حظ، اَکُے چھُنہٕ، دوٚیِم چھُنہٕ اَسہِ یِوان وٕنہِ سمجھ کِہیٖنۍ حظ۔ تہٕ پَتہٕ چھِ رحمان صٲبَن کبیٖر صٲبَس دیُتمُت کانٛہہ کار، دوٚپمَس، ییٚتہِ چھِ کَتہِ حظ گۄپھ ڈل گیٹ اَتھ پہاڑَس، تہٕ دوٚپمَس چھُس، ژٕ گژھ سا تَتھ گۄپھِ منٛز بیٚہہ سا ژٕ 41 دۄہَن۔ مگر اگر وۄنۍ ژےٚ ضوٚرَتھ آسی کانٛہہ چیٖز یا کینٛہہ آسہِ، ژٕ کُس نفر ٲسی، کُس نہٕ ٲسی، کَتھ کٔرۍزیو نہٕ کِہیٖنۍ۔ سُہ گژھِ پڑھا لکھا آسُن، کاکدَس پٮ۪ٹھ گژھِ سوال جواب۔ أمۍ چھُ عبدالاحد ناچارَس ووٚنمُت، دوٚپمُت، ژٕ ہسا ییٖزِ 21 دۄہہِ فلٲنۍ جایہِ تہٕ ژٕ وٲتۍ زِ تور۔ عبدالاحد ناچار صٲبَن اوس تَشنہٕ، مطلب، یہِ اوس أمِس رہبر، یہِ گوٚو چھُٹہٕ، یہِ کیٛاہ پَتہ یہِ کۭتِس کالَس روزِ اور۔ تہٕ اَتھ دورانَس منٛز چھُ رحمان صٲبَن دیُتمُت اَتھ أمِس عبدالاحد، أمِس کبیٖر صٲبَس سٔت پاو، بیٚیہِ چھُنَس دیُتمُت چاے۔ اَڑٕ پاو کِنہٕ کیٛاہ، دوٚپمَس، یہِ گٔے ژےٚ خُراک 41 دۄہَن بغٲرِ بَتہٕ۔ اَکُے دۄہ ییٚلہِ احد صٲب ناچار ووت أمِس نِش تہٕ وٕچھ یہِ اَتھ گۄپھِ نِش ووتمُت تہٕ کٔرمٕژ چھِ أمۍ نظر۔ کبیٖر صٲب چھُ اوسمُت بِلکُل پنٛنِس حِسابَس سۭتۍ، پنٛنِس دَمَس سۭتۍ۔ احد صٲبَن چھِ نظر کٔرمٕژ، أمِس چھِ شاہمار زٕ حظ ٲسمٕتۍ دۄیو سایڈو۔ اَکھ شاہمار چھُ اوسمُت أمِس کھووُرۍ کِنۍ، بیٛاکھ شاہمار چھُ اوسمُت أمِس دٔچھِنۍ کِنۍ۔ احد صٲبُن وَنُن چھُ کہِ مےٚ باسیو، بہٕ اوٚنُس شاید موتَن۔ یور اوٚنُس بہٕ موتَن۔ کینٛہہ کال گٔژھِتھ چھِ کبیٖر صٲبَن ؤنِو، ؤنِو۔ أچھ حظ کھُلایمَژ۔ اہن حظ۔ ییٚمہِ ساتہٕ أمۍ أچھ کھُلایہِ تہٕ أمِس ہوو کبیٖر صٲبَن، ژٕ یہِ۔ احد صٲب چھِنہٕ کَتھ بنٛد۔ أمۍ دِژ دٔچھُن کھووُر کُن کٔرٕنۍ گِلہٕ نِش۔ کبیٖر صٲبَن دِژ نظر یِمَن نفر شاہمارَن دۄن کُن، یِمو وول پَنُن پان بنٛد تہٕ یِم چھِ کھٔتمٕتۍ پَتھ۔ اہن۔ آمٕتۍ تہٕ کوٚرمُت چھُ یِمو سوال جواب۔ احد صٲبَن چھُ أمِس ووٚنمُت، ژےٚ مہ حظ بب کُنہِ چیٖزٕچ پرٛابلِم۔ ہُمۍ چھُنَس دوٚپمُت، نہ، بہٕ چھُس ٹھیٖک ٹھاک، ژٕ چھُکھا ٹھیٖک؟ دوٚپمَس، ٹھیٖک۔ دوٚپمَس، نیر خۄدایَس حوالہٕ۔ تَمہِ پَتہٕ چھُ آمُت یہِ احد صٲب گَرٕ تہٕ احد صٲبَس چھُ دِلَس منٛز گوٚمُت شک پٲدٕ۔ رحمان صٲب فنا فی اللہ، کبیٖر صٲب باہوش، کیٛاہ پَتہ أمۍ کیٛاہ ووٚن أمِس، تہٕ یہِ کیٛاہ چھُ کَران؟ یہِ گوٚو شکاوَر۔ أتھۍ منٛز چھِ احد صٲبہِ ناچارَس پین حظ گٔمٕژ پٲدٕ تہٕ پین کٔرٕن أمِس پنٛنِس وجوٗدَس زبردست پین۔ یہِ ووت اوٚت پٮ۪ٹھ کہِ کبیٖر صٲبَس باسیو کہِ یہِ مَرِ شاید۔ دوٚپنَس، ہے وَلا ہے احدا، بہٕ نِمَتھ ژٕ پنٛنِس ڈاکٹرَس نِش۔ یہِ حظ اوٚن یہِ، واتنوو رحمان صٲبَس نِش۔ دوٚپنَس، بب، مےٚ چھِ اولاد تہٕ یہِ گوٚژھ نہٕ مےٚ اَتھ منٛز گژھُن کِہیٖنۍ۔ دوٚپنَس، نہ، یہِ نہ گژھِ نہٕ کینٛہہ۔ مطلب، تٔمۍ چھِ رحمان صٲبَن تَمہِ ساتہٕ لیٚکھ کٔڑِتھ ووٚنمُت، بہٕ ہٮ۪کہٕ نہٕ سُہ زبان استعمال کٔرِتھ تۄہہِ برونٛٹھ کَنہِ کِہیٖنۍ حظ۔ تہٕ دوٚپنَس، ہے، کَر آزمٲیش، کَر آزمٲیش، أمِس کیٛاہ چھِ راے، یہِ چھِ کَٹَن دالہٕ والُن، کَٹَن مسلہٕ والُن، یہِ ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ، کٔرِن آزمٲیش۔ دوٚپمَس، نہ حظ بب، مےٚ چھِ یہِ بَڑٕ ٹوٹھ اولاد تہٕ یہِ گژھِ مےٚ ٹھیٖک گژھُن۔ دَپان، أمۍ دوٚپ احد صٲبہِ ناچارَس، دوٚپنَس، ہے پُجا، مےٚ گژھِ گاڈ، مگر 1 کِلوٗ گژھِ آسٕنۍ گاڈ، نہ گژھِ کَم آسٕنۍ، نہ زیادٕ۔ دَپان، احد صٲب ناچار حظ ووٚتھ تہٕ یہِ گوٚو ڈَلَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ترٛوو اَتہِ، مطلب، یہِ أسۍ وَنو سانٛز، ڈار صٲب چھِس وَنان، أمۍ ترٛوو یہِ زال دٔریابَس منٛز۔ ژےٚ 5 مِنَٹ لٔگۍ یا 10 مِنَٹ لٔگۍ اَتھ زالَس پیٛارُن، ییٚمہِ یُتھُے واپَس کھول، اَتہِ کھٔژ 1 کِلوٗ گاڈ۔ أمِس دوٚپ احد صٲب غنیَن، دوٚپنَس، یہِ تولُن، اَتہِ چھِ برابر ٲسمٕژ 1 کِلوٗ۔ دوٚپنَس، وَن سا قۭمَتھ کیٛاہ آسہِ ہے تَمہِ وقتُک مارکیٹ؟ رۄپَے ٲسا، 2 رۄپیہِ آسا، 10 رۄپیہِ آسا؟ یہِ چھِ آز برونٛٹھ واریاہ کالہٕ کَتھ، بہٕ آسہٕ ہا نہٕ تِمَن دۄہَن وجوٗدٕے۔ تہٕ أمۍ دِتۍ أمِس پونٛسہٕ تہٕ أنۍ۔ رحمت صٲبَس نِش ییٚلہِ وٲژ، رحمت صٲبَن چھِ لَچہِ کٔرمٕژ أمِس گاڈِ تھپھ۔ ٲس چھُن کھولمُت، ترٛٲومٕژ چھِن ٲسَس منٛز۔ لٔٹ ترٛٲونَس یَلہٕ، یہِ چھِ گٔمٕژ رحمت صٲبَس یہِ گاڈ اَندَر۔ أمِس چھُنہٕ ووٚنمُت سا پوٗجا بَر تَمبَکھ۔ أمۍ چھُ بوٚرمُت تَمبَکھ جٔجیٖرِ منٛز۔ دَپان کیٛاہ تام چاے رَلٲوٕن، کیٛاہ تام بۄمبے چاے رَلٲوٕن، دالچیٖن رَلٲوٕن، بیٚیہِ تہِ کیٛاہ تام، تہٕ ترٛٲوٕن چِلمہِ منٛز تہٕ أمۍ چھُ چوٚمُت احد صٲب، رحمت صٲب یِشبٔرۍ۔ وۄنۍ کینٛہہ کالا گوٚو، یہِ ووٚتھ أمِس احد صٲبَس، دوٚپمَس، ہے پوٗجا، أمِس گاڈِ ہا چھِ بَچہٕ ژھانٛڈان۔ تِم ہا گٔے پریشان، وۄنۍ کیٛاہ بَنہِ؟ اَسہِ ہا کوٚر گُناہ یارٕ، اَسہِ أنۍ یہِ گاڈ تُلِتھ۔ ژٕ کر تہٕ کٲم، یہِ جٔجیٖر نہِ، یَتھ بَر تٔتی آب، یَتَتھ ژےٚ یہِ گاڈ تٔمِس ہٲنزَس ہیٚژ۔ یہِ آب ترٛٲوزِ ڈَلَس منٛز، ییٚمہِ جٔجیٖرِ ہُنٛد۔ پَتہٕ بٔرزٮ۪س نوٚو آب تہٕ ییٖزِ واپَس۔ مگر واپَس یِنہٕ وِزِ کٔرۍزِ نہٕ ژٕ پَتھ کُن نظر کِہیٖنۍ، ہٮ۪سہٕ منٛز روٗزِ۔ دَپان احد صٲبَن ووٚتھ، احد صٲب گوٚو، کبیر صٲب چھُ اوسمُت اَتی رحمت صٲب سٕنٛدِس۔ احد صٲب ییٚلہِ ڈَلَس نِش گوٚو، أمۍ تُل یہِ نٔلچہِ تھوٚد، ییٚمہِ ساتہٕ أمۍ جٔجیٖر پھیُر گول بۄن کُن، گاڈ درٛاے جٔجیٖرِ منٛز۔ یہِ ٲس احد صٲب، یہِ رحمت صٲبَن ترٛٲومٕژ ٲسَس منٛز، مگر ہُہ تہِ درٛاے یہِ۔ احد صٲبَن دوٚپ، ہے، یہِ کیٛاہ ماجرا چھُ؟ یہِ اوس نہ حظ اوترٕ آزمٲیش کران، کیٛاہ پتہ رحمان باب۔ وۄنۍ اوس أمِس رحمان باب پرٛیکٹِکلی ہاوان دٔلیٖل کیٛاہ چھِ۔ بہرحال، ییٚلہِ أمۍ وٕچھ گاڈ، أمۍ گاڈِ آیہِ بچہِ پنٕنۍ، یِم چھِ أنٛدۍ أنٛدۍ، أمۍ بوٚر آب جٔجیٖرِ تہٕ درٛاو۔ کینٛہہ پھٕٹہٕ چھِ یہِ گوٚمُت دوٗر، 40 پھٕٹہٕ گوٚوا، 50 پھٕٹہٕ گوٚوا ڈل نِش دوٗر۔ أمۍ چھُ سوٗنٛچمُت، ہے، بہٕ دِمہٕ پتھ کُن نظر۔ یہِ گوٚو بے تاب۔ أمۍ ییٚلہِ پتھ کُن دِژنَس نظر تہٕ رحمان صٲبن چھُ ووٚنمُت أنٛدرٕ کبیر صٲبس، ہے، وۄتھ ہے، یہِ پوٗجا پیٚیہِ، لیکھ کٔڑِتھ۔ پوٗجا پیٚیہِ، وۄتھ اَنُن تُلِتھ۔ یہِ چھِ وٕنہِ تہِ آزمٲیشن پتہٕ، یہِ چھِنہٕ پننِس پانس کُن کِہیٖنۍ، یہِ چھِ وٕنہِ آزمٲیشن سۭتۍ۔ اوٚن گوٚو کبیر صٲب چھان، أمۍ چھُ اوٚنمُت یہِ نکھس تُلِتھ، ترٛووُن رحمان صٲبس برونٛٹھ کنہِ۔ اتہِ چھُ اوسمُت سوٗر حظ اتھ ڈبس منٛز، أمۍ تماکیُک سوٗر۔ دوٚپمَس، ہے، کھیٚو پوٗجا سوٗر۔ کھیٚنووُن احد صٲبہِ ناچار سوٗر۔ ییٚمہِ ساتہٕ یہِ ووت، دوٚپمَس، ہے، ژےٚ مےٚ وَنے مےٚ پتھ کُن مہٕ کر نظر، ژےٚ کیٛازِ کٔرٕتھ پتھ کُن نظر؟ یہِ گوٚو نہ حظ وۄنۍ شرمن۔ دوٚپمَس، یہِ ژےٚ وٕچھُتھ تہٕ کھٮ۪وان کَتھٕے۔ تہٕ کیٛاہ چھُ تِمو وٕچھمُت، تہِ ہٮ۪کہٕ نہٕ بہٕ اظہار کٔرِتھ کینٛہہ۔ اَتھ ڈَلَس منٛز کیٛاہ اوس، ییٚمہِ ساتہٕ کیٛاہ قٕصہٕ اوس، أمِس کِتھ پٲٹھۍ گوٚو۔ تہٕ دوٚپمُت چھُنَس، ژےٚ ٲسے لٔجمٕژ کرٛیٚہنہٕ مازَس زال، ژےٚ چھِ کمبل ٲسمٕژ گٔمٕژ اوَر فلو، ژےٚ اوس یِوان مَرُن۔ یہِ گاڈ آیہِ بیٚیہِ اَمہِ غرضہٕ کھیٚنہِ کہِ أمۍ دِژ سرٛٹھ أنٛدرٕ وجوٗدَس منٛز، أمۍ ژٔٹ یہِ کرٛیٚہنہٕ مازَس زال، نیر ژٕ گوٚکھ فری۔ تہٕ یہِ چھِ جناب مےٚ بوٗزمُت رحمان صٲب یِجبٲرۍ سُنٛد حساب کِتاب۔ تہٕ وۄنۍ اگر تُہۍ اجازت دِیِو، بہٕ وَنہٕ، کَرٕ بہٕ خراج عقیدت أمِس پیش۔ گُل صٲب چھانن چھِ أمِس پٮ۪ٹھ واریاہ کلام لیکھمٕتۍ، واریاہ کلام، بہٕ ہٮ۪کہٕ نہٕ تیوٗت بیان کٔرِتھ کینٛہہ۔ مۄختصرن زٕ ژور پانٛژھ مِصر کٔرِو تُہۍ بیان، زٕ ژور پانٛژھ مِصر بس۔ اہن حظ۔ کیٛازِ یَتھ چھُ آسان شایقیٖنن ہُنٛد تہِ سونٛچُن تہٕ گرافنگ ہُنٛد تہِ چھُ پٮ۪وان سونٛچُن۔ اہن حظ۔ ژور مِصر، پانٛژھ مِصر کٔرۍتو تُہۍ لاسٹٕکٮ۪ن بیان زِ تِمو کِتھ پٲٹھۍ چھُ یِمن خراج عقیدت پیش تِمو چھُ کوٚرمُت یِتھ پٲٹھۍ حظ خراج عقیدت۔ بہٕ چھُس گُل صٲبنہِ طرفہٕ کران رحمان صٲبس خراج عقیدت۔ سُہ چھُ لیکھان حظ أکِس جایہِ دَپان، پیٖرس پیٖر چھُم یِجبٲرۍ رحمان، نوٚن نوٚو اوسُے تٔمۍ سُنٛد نیبتہٕ نہ نِشان۔ پوٗشیٖد روٗزِتھ ہِجرت اوس کران، پننہِ جایہِ اوس بٔنِتھ مہمان۔ لاپتہ اوس از نظر گوٚمُت، پننہِ جایہِ اوس بٔنِتھ مہمان۔ پوٗرٕ گوس حٲصِل، دوٗر ترٛووُن دُنیا، پرٛٮ۪تھ کُنہِ روٗدُے لاتما۔ 12 ؤری گٔژھتھٕے حٲصِل تس بنیٛاو، یورُک ادہو ہیوٚتنَے ناو۔ پوٗرٕ گوس حٲصِل، دوٗر ترٛووُن دُنیا، پرٛٮ۪تھ کُنہِ روٗدُے لاتما۔ ازلے یُس آسہِ تورے مقبوٗل، تس نِش چھنہٕ آسان کینٛہہ تہِ دوٗر۔ نظرا تٔمۍ سٕنٛز آسان بھرپوٗر، رٲضی چھُس آسان رسوٗل۔ شُکریہ جناب غلام نبی صٲب، تۄہہِ راوروو پنُن ٹایم تہٕ تۄہہِ ووٚنوٕ یِہنٛدِس بارس منٛز۔ بہٕ چھُس شُکر گُزار۔ السلام علیکم۔